دَپان، ییٚلہِ بہٕ ہیٚچھنووُس وۄنۍ رسول اللہ صلی اللہ علیہ وسلم، تہٕ وۄنۍ کوٚر مےٚ بیان، یا رسول اللہ صلی اللہ علیہ وسلم۔ بوز حض، فقلت یا رسول اللہ صلی اللہ علیہ وسلم، انی حدیث عہد بالجاہلیہ۔ بہٕ اوسُس نہ حض دورِ جاہلیتس اندر، مےٚ ما حض ٲس اسلام پتہ۔ وقد جاء اللہ بالاسلام، وۄنۍ اوٚنُس نہ حض بہٕ اللہ تعالیٰ ہن کتھ کُن؟ اسلامس کُن۔ وان منا رجالا یأتون الکہان، وۄنۍ ہیٚچھناو مےٚ عقیٖدٕ۔ نماز تہِ گٔے مےٚ وۄنۍ درست، مگر عقیٖدٕ چھُنہ وۄنۍ مےٚ درست گژھنَے۔ بہٕ اوسُس نہ حض اسلام دوٗر، وۄنۍ اوٚنُس بہٕ رۄبن اسلامس کُن۔ مگر وُنہِ تہِ حض چھِ اسہِ منٛز کینٛہہ کمن نِش گژھان؟ کٲہِنن نِش۔ کٲہِن گوٚو یُس پٔتِم برٛونٛٹھِم خبرا چھُ ونان۔ گوٚو کٲنٛسہِ نِش، أمۍ ؤنِس پٔتِم برٛونٛٹھِم خبرا، أمۍ کوٚر اتھ اعتبار۔ دوٚپنس، أسۍ تہِ ٲسۍ نہ حض یہِ کران، یا رسول اللہ صلی اللہ علیہ وسلم۔ اسلام اننہٕ پتہٕ تہِ چھِ أسۍ وُنہِ گژھان، وُنہِ چھُنہٕ اَسہِ تازے اوٚنمُت اسلام۔ تُہُنٛد کیٛاہ چھُ مشورٕ؟ قال فلا تأتیہم۔ فرموس، أمِس کٲہِنس نِش ٲسۍ نہٕ گژھان، کٲہِنس نِش ٲسۍ نہٕ گژھان، یُس نہ پٔتِم برٛونٛٹھِم خبر ونن وول چھُ۔ وۄنۍ زن گژھِ کانٛہہ، عقیٖدٕ چھُنہ سمجھاوان۔ فرموکھ، من اتی کاہنا فصدقہ بما یقول، یُس أمِس پٔتِم برٛونٛٹھِم خبر ونن وٲلِس نِش گوٚو، گرِ رٲو گاو تہٕ گوٚو أمۍ سٕے نِش۔ کۄکر پوٗتا روو تہٕ گوٚو أمۍ سٕے نِش، دُکانس گٔے ژوٗر تہٕ گوٚو أمۍ سٕے نِش۔ اکھ گوٚو کاہن، بیٛاکھ گوٚو عراف۔ عراف گوٚو اتھٕ وٕچھن وول۔ اتھٕ وٕچھن وٲلِس تہِ چھِنہ وٕنہِ تہِ گژھان۔ ییٚتہِ تہِ اسلام آبادس منٛز آسان، منٛزٕ لال چوکس منٛز بِہِتھ، منٛزٕ جنگلات منڈی بِہِتھ، منٛزٕ بیٚیِس جایہِ بِہِتھ، منٛزٕ دہلی گژھان، أڑۍ وٕچھناوان، مُسلمان ٲسِتھ اتھٕ وٕچھناوان، مےٚ کیٛاہ قٕسمتا؟ مےٚ کیٛاہ؟ فرموکھ، من اتی عرافا، یُس کٲنٛسہِ اتھٕ وٕچھن وٲلِس نِش گوٚو، پتہٕ چھُ فصدقہ، پتہٕ بیوٗٹھُس یہِ دِلس، دوٚپنم، ہے، یہِ چھُکھ ژٕ بنن وول، یہِ چھُے ژےٚ سپدن وول۔ فرماوان چھُس رسول اللہ صلی اللہ علیہ وسلم، 40 رٲژن ہٕنٛز نٮ۪مازٕے چھُس نہٕ قبوٗل کران پروردگار، اکہِ لٹہِ گژھنہٕ پتہٕ۔ مسند احمدُک حدیث چھُ، 40 دۄہن ہٕنٛز نٮ۪مازٕے چھُس نہٕ قبوٗل کران ذاتِ پاکہِ حضرت اللہ۔ یہِ گوٚو عراف۔ بیٛاکھ گوٚو کاہن، من اتی کاہنا فصدقہ بما یقول۔ یہِ گوٚو کٲہِنس نِش، پتہٕ کوٚرُن تصدیٖق یہِ تٔمۍ ووٚنُس۔ فقد برئ مما انزل اللہ علی محمد۔ فرماوان چھُس رسول صلی اللہ علیہ وسلم، تمہِ نِش چھُکھ ژٕ دوٗر بری، کِہیٖنۍ واسطہٕ چھُے نہٕ تتھ سۭتۍ یہِ نٲزِل آو کرنہٕ بر ذاتِ مقدس محمد رسول اللہ صلی اللہ علیہ وسلم۔ بیٚین رِوایتن اندر، فقد کفر بما انزل علی محمد۔ تٔمۍ کوٚر تتھ سٲرسٕے انکار، یہِ نٲزِل آو کرنہٕ بر ذاتِ مقدس محمد رسول اللہ۔ فرموس، ییٚلہِ ژےٚ اسلام کوٚرُتھ قبوٗل، وۄنۍ چھُنہٕ کٲہِنس نِش گژھُن، کٲہِنس نِش گژھُن کینٛہہ۔ گوٚو اکھ کتھ۔ دوٚیِم، قال ومنا رجال یتطیرون۔ اسہِ منٛز چھِ کینٛہہ شخص تِم، یِم بدشگوٗنی چھِ نِوان۔ جمعہ دۄہ آو گرِ، اتہِ ٲس برٲر بٕتھِ، یکدم گوٚو بِہِم۔ گوٚو نا؟ ہے ہوٗن ہسا پیوٚو بٕتھِ، ہے برٲر ہسا پیٚیہِ بٕتھِ، ہے کوتُر ہسا آو بٕتھِ۔ بدشگوٗنی نِیَکھ۔ فرمووُکھ، یُس یہِ، یہِ تہِ چھُنہٕ اسلامس اندر جٲیز۔ ژےٚ چھُے کیٛاہ ہیٚچھُن؟ عقیٖدٕ۔ مگر گوٚبُر میون، عقیٖدٕ ہیٚچھ، مگر یِمن چیٖزن سۭتۍ تھٲیزِ نہٕ پنُن واسطہٕ کینٛہہ۔ بدشگوٗنی ٲسۍ نہٕ نِوان کینٛہہ۔ اگر بدشگوٗنی نِیَتھ، رسول اکرم صلی اللہ علیہ وسلم فرموو، الطیرۃ من الشرک، الطیرۃ من الشرک، الطیرۃ من الشرک۔ یہِ بدشگوٗنی فرموو ترٛیٚیہِ لٹہِ رسول اکرم صلی اللہ علیہ وسلم۔ یہِ ہسا چھُ شرکس منٛز یِوان، یہِ ہسا چھُ شرکس منٛز یِوان، یہِ ہسا چھُ شرکس منٛز یِوان۔ وۄنۍ کمہِ سۭتۍ گژھِ دوٗر بدشگوٗنی؟ فرمووُکھ، توکل کٔرِو پننِس رۄبس پٮ۪ٹھ۔ توکل گوٚو نہٕ أسۍ کرو نہٕ اسبابن ہُنٛد استعمال، اسبابن ہُنٛد استعمال کرو، مگر نتیٖجہٕ ترٛاوو اللہ تعالیٰ سٕنٛدِس ذاتِ اقدسس پٮ۪ٹھ۔ اسہِ آسہِ ماسک گنٛڈٕنۍ، ماسک گنٛڈو۔ اسہِ آسہِ سوشل ڈسٹنس تھاوٕنۍ، سوشل ڈسٹنس تھاوو۔ اسہِ آسن پریکاشنری میجرز، تِم کرو فالو، مگر پُشراوو پنُن پان کٔمِس؟ پننِس رۄبس۔ بامبرو نہٕ کینٛہہ، کھوژو نہٕ کینٛہہ، البتہ تِم سٲری چیٖز کرو فالو کرنٕچ کوٗشش، یہِ تہِ ایڈمنسٹریشنٕچ اَسہِ انسٹرکشن آسہِ، یہِ چھُنہٕ توکلس خلاف کینٛہہ، یہِ چھُنہٕ اسلامس خلاف کینٛہہ، یہِ چھُنہٕ دیٖنس خلاف کینٛہہ۔ کیٛاہ آسہِ یِہِنٛدۍ ہدایات؟ البتہ سون چھُ توکل تہٕ یقیٖن صرف پننِس رۄبس پٮ۪ٹھ۔ اللہ تعالیٰ دِیِن ییٚمہِ طاعوٗن نِش نجات، ییٚمہِ وبا نِش دِیِن نجات۔ وآخر دعوانا أن الحمد لله رب العالمين.